زانن وٲلۍ آسن زانان تہٕ نہ زانن وٲلۍ بوٗزتو از میانہِ زبٲنۍ۔ کٔشیٖرِ منٛز کۄپوارِ چھُ تحصیٖل ہندوور۔ تتہِ چھِ اکھ جاے یتھ ناو چھُ وڈٕ پوٗر۔ أتی چھِ مہامایا بدرکالی ہٕنٛز ستھاپنا۔ أنٛدۍ أنٛدۍ کوہ، پٮ۪ٹھٕ اِستاد دیودار۔ یپٲرۍ نظر ترٛاوو، تپٲرۍ چھُ سبزار۔ رژھا کوہس کھٔسِتھ، توٚتانۍ زریٖب ڈاے۔ ییٚتی ژیوٗن ریٚشن آسہِ، مانوے یِہے چھِ جاے۔ أتی وٕچھِن بوٗنۍ تہٕ بوٚڈ پٮ۪نٛڈ چھُ باسان۔ تَمی سَنہٕ مۄکھٕ چھُ کۄنٛڈ تہٕ تٔتی جل چھُ نیران۔ اوٚتُے ییٚلہِ وٲژ دیوی تہٕ کوٚرُن وِشرام، سانہِ وُمرِ ہٕنٛز پوٗزا أنِن انجام۔ سُلہِ ییٚلہِ بیوٗٹھ ریٚش تٔمِس پاد چھلنس، کٔرنس پوٗزا تہٕ کینٛہہ پریمٕکۍ شُکۍ پٔرنس۔ ؤژھ دیوی ریٚشِس کُن، جاے ژٕ بناو با، بہٕ ترٛاوے ییٚتی پرستان تہٕ ییٚتی مےٚ بیٚہناو با۔ ریٚش ووٚننس، بہٕ چھُس دیوی سفل از، سپُد چون باو۔ بدرکالی پیوٚو أزکہِ پٮ۪ٹھٕ ییٚمہِ جایہِ ہُنٛد ناو۔ اَمہِ برونٛٹھ پہن پٔکِتھ أتی چھُ اکھ مٲدان، صفا سرسبز کۄل اَتھ نِش چھِ وسان۔ پتہٕ چھکھ أتی لٔجمٕژ درمسال تہٕ تٔتی بوٚڈ شیڈ۔ بیہان یاتری تٔتی تہٕ نیران تِمن ژٮ۪ڈ۔ اَمہِ برونٛہہ کُن بنوومُت چھُکھ بوٚڈ باغ، ییٚتہِ پوشن پٮ۪ٹھ ترٛاوان بوٚمبُر راگ۔ رژھا ہیوٚر کُن کھٔسِتھ بوٚڈ بنووُکھ مندر، سجٲوِتھ ڈیٖرۍ، تتھ کیٛاہ چھِ سۄندر۔ سٮ۪ٹھاہ کالُک مندر چھُ باسان۔ پتہ ہے لوٚگ، بدرکالی چھُ ترٛوومُت ییٚتی پرستھان۔ سورُے مندر چھُ لٔکرِ ہُنٛد بٔنِتھ۔ مندرس اندر چھِ دُرگایہِ ہٕنٛدِس تمہِ روٗپُک درشن گژھان، یُس اسہِ گرِ گرِ ژٮ۪تس پاوان چھُ زِ شکتی اگر ماجہِ ہٕنٛدۍ پٲٹھۍ للناوان چھِ، تہٕ سۄے ہیٚکہِ رُدر روٗپ دٲرِتھ پننٮ۪ن شُرٮ۪ن خٲطرٕ ویناش تہِ کٔرِتھ۔ ادٕ چھِ زِ یِتھے زگتٕچ مٲج ونان تہٕ پوٗزان۔ أتی أنٛدرٕ کُن ییٚتٮ۪ن دیوی وِراجمان چھِ، اتہِ چھِ زٕ دیودار کُلۍ تہِ، یِم نہٕ ژٹنہٕ آمٕتۍ چھِ۔ یِم دۄنوَے کُلۍ چھِ أتی تہٕ چھِ مندرس پشہِ پیٚٹھۍ کڑنہٕ آمٕتۍ۔ ؤنۍتو پانے، کوٗت خیال اوس تھاونہٕ یِوان ہر کُنہِ چیٖزُک۔ کُنہِ چیٖزس ٲسۍ نہٕ زکھ واتناوان۔ مندر تہِ بنیو تہٕ کُلٮ۪ن تہِ گٔے نہٕ کھنڈِتھ کِہیٖنۍ۔ دپان یِم ہیرٕ تہِ آسہٕ نہٕ تیٚلہِ، زٕ ژور آسہٕ مندرس نِشی۔ آز کل چھِ یِمن ہیرن کھسان تہٕ دیوی سُمرن کران۔ باسان زِ دیوی چھُ پرٛکُٹ اسہِ درشن خٲطرٕ ناد دیُتمُت۔ وڈپوٗر ہندوارِ یِم 35 گرٕ نمتہٕ برونٛہہ أتی روزان ٲسۍ، یِمن چھِ مہامایا بدرکٲلی کۄلہٕ دیوی۔ ہر کُنہِ بٔڑِس دۄہس تہٕ وۄژوَس پٮ۪ٹھ ٲسۍ أسۍ دیوی درشن کرنہِ گژھان۔ حالانکہِ اوٚت چھِ بس تہٕ ٹانگہٕ تہِ یِوان، مگر أسۍ سٲری بٲژ 35 گرن ہٕنٛدۍ، سٲری عیال ٲسۍ اِکوٹہٕ پیدل یِوان دیوی درس۔ دیوی ہٕنٛز پوٗزا ارچنا کران کران اوس نہٕ پتہٕے لگان زِ 3 کلوٗمیٹر کِتھ پٲٹھۍ سنا کٔڑۍ اسہِ۔ شُرۍ ٲسۍ بیرٕ نِوان سۭتۍ۔ برونٛٹھ کُن دِژیوکھ دٲرِتھ، پتہٕ پتہٕ ٲسِس دوران۔ گِنٛدان گِنٛدان اوس نہٕ پتہٕے لگان کِتھ واژے أسۍ مندرس تانۍ۔ أسۍ شُرۍ ٲسۍ پھاکَے نیران، مانانٕے ٲسۍ نہٕ کینٛہہ کھیوٚن۔ زارٕ پارے کرٕہن تہٕ دپان ٲسِکھ، "پتہٕ کتہِ روزِ اسہِ جان بیوی ہٕنٛدِس دۄدس تہٕ مٲشکرایہِ مٲل؟" جان بیوی ٲس پرٛٲنۍ شیٖن سۄندر پٔرمٕژ لیٖچھمٕژ پٹھان زنانہٕ، یۄسہٕ مندرس نِشی ٲس روزان۔ یہِ ٲس میانہِ ماجہِ وٮ۪س تہِ بنیمٕژ تہٕ ٲسۍ ہر وِزِ بیٚنٮ۪ن ہٕنٛدۍ پٲٹھۍ میلان۔ ؤریَس منٛز چھُ دۄیہِ لٹہِ بدرکٲلی مٲلہٕ لگان، رام نومی پٮ۪ٹھ تہٕ مہانومی۔ دوٗرِ دوٗرِ پٮ۪ٹھٕ ٲسۍ لوٗکھ یِوان۔ اتہِ چھِکھ نا دھرمشال بنٲومٕژ تہٕ لوٗکھ ٲسۍ اتہِ روزان تہِ۔ أسۍ تہِ ٲسۍ تٔہر تہٕ ژَروَن ہٮ۪تھ گژھان دۄن دۄہَن روزنہِ۔ بوٚڈ خٲمہٕ ٲسۍ لگاوان تہٕ سٲری ٲسۍ تٔتی اِکوَٹَے بیٚہان، میٖلِتھ ماے تہٕ لول بٲگراوان۔ واریاہ مَزٕ اوس یِوان۔ بٔڈۍ ٲسۍ الگ منڈِج بناوان تہٕ زنانہٕ آسہٕ الگ پننہِ ڈیٖپھرِ بناوان تہٕ کتھ باتھ گپ شپ ماران۔ شُرۍ ٲسۍ نہٕ کُنہِ اتھِ یِوان۔ صرف ٲسۍ پوٗزایہِ وِزِ حٲضِر گژھان تہٕ پرٛاران، تٔہر ژَروَن کر سنا میلہِ۔ مگر سُہ اوس تیٚلی کھیوٚن آسان، ییٚلہِ پنڈت جی گوپوٗ بوے پوٗزا مۄکلاوِ ہے، یا اگر ہون اوس آسان، تہٕ سُہ ہون مۄکلہِ ہے۔ آرتی مۄکلہِ ہے، تہٕ ادے اوس تٔہر ژَروَن کھیوٚن آسان۔ گرِکۍ بٔڈۍ کھارہن شِشہٕ نوٚر نیٚبرٕ کُلِس نِش تہٕ سٲری شُرۍ ٲسۍ گرٛاز تُلان، "پیٖو، پیٖو، پیٖو۔" یہِ اوس آسان گٲنٛٹن آلو۔ گٲنٛٹہٕ آسہٕ یِوان، رژِ رژِ اوس آسان شوٗش، وٲلِنج تہٕ نور ژَٹُن تہٕ دیُن گٲنٛٹن کُن دٲرِتھ۔ تِم آسہٕ قٲبِل کھِلٲڑۍ سٕنٛدۍ پٲٹھۍ پنجن منٛز رٹان اکھ اکھ رژھ۔ اکھ رژھ اوس نہٕ تِمن پتھر پٮ۪وان۔ ونان چھِ زِ ہندوور چھُ اصلی ہنن دوار۔ ہنن کرُن گوٚو بلی یا قربان کھارُن تہٕ دوار گوٚو دروازٕ۔ اتھ دیوی دوارس پٮ۪ٹھ ہیٚکہِ ہے کانٛہہ تہِ یِتھ تہٕ قربان کٔرِتھ۔ اتہِ ٲس نہٕ کانٛہہ رُکاوٹ۔ پوٗزا مۄکلے، گٲنٛٹو کھیٚیو شِشنوٚر تہٕ آیے سٲنۍ وٲرۍ۔ أسۍ ٲسۍ گۄڈَے بِہِتھ آسان لٲنہِ، پرٛاران تٔہرِ تہٕ ژَروَنَس۔ یانۍ ژَروَن تہٕ تٔہر بٲگراوُن ہیٚژیوکھ، مےٚ ٲس لال وَسٕنۍ شروٗع گژھان، یۄسہٕ بہٕ نٔرِس ٲسٕس وۄتھراوان، یُتھ نہٕ کانٛہہ وٕچھِ۔ تَتھ اوس مَزَے تیُتھُے آسان۔ بیٚیہِ اوس مےٚ دۄہَے باسان زِ مےٚ دِژٕکھ باقیو کھۄتہٕ کَمٕے۔ حالانکہِ ییٚژِ لَٹہِ منٛگہو، تَژِ لَٹہِ ٲس میلان۔ شُرۍ تما تہٕ أچھَن بۄچھِ۔ یہِ تٔہر ژَروَن اوس آسان باقیَن تہِ بٲگراوُن۔ مےٚ چھُ یاد، کینٛہہ ٲسۍ ٹوپہِ منٛز رَٹان تہٕ کُلِس تَل بیٚہان تہٕ کھٮ۪وان۔ شامٕچ آرتی تانۍ ٲسۍ أسۍ وَٹھ والان، سٲرسٕے باغس نژان تہٕ مندرس پرٛدکھن کران آسان۔ ماگ ماسس ونٛدس منٛز ٲسۍ اسہِ دیوی ہٕنٛز مہما تہٕ پرٛکٹ گژھنٕچ شیٚچھ بوزناونہٕ یِوان۔ یہِ اوس گامُک اکھ بوٚڑ وٮ۪ژھنٲوِتھ تہٕ گیٚوِتھ بوزناوان۔ اسہِ اوس سارنٕے زبٲنی یاد آسان۔ یہِ چھِ لیٖچھمٕژ جیا لال در سرافن۔ رسم الخط اوس امیُک اردو آسان۔ وُنہِ تہِ چھِ یہِ کینٛہن گرن منٛز موٗجوٗد۔ اَمی پٮ۪ٹھٕ رژھ کھنٛڈ بوزنوو مےٚ گۄڈٕنِچن دۄن ژۄن لٲنن منٛز۔ آز کل تہِ چھِ شرٛدھالوٗ گژھان دیوی درشنس، مگر سۄ کتھ کتہِ؟ دیوی ہٕنٛدۍ بیوٚن بیوٚن رٲپ تہٕ ژھل چھِ سۄے زانان۔ مےٚ چھُ باسان زِ أسۍ بٹہٕ چھِ وکھرٕ ذات باقیو کھۄتہٕ۔ دٔپِو وۄنۍ کیٛازِ؟ اکھ چھِ أسۍ برہمن پنڈت تہٕ بیٚیہِ چھِ مامس کھٮ۪وان۔ یوٗتُے نہٕ، پانسٕے یوت چھِنہٕ کھٮ۪وان،